السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھُس کران سٲری جِگر میٲنۍ آسن ٹھیٖک، اللہ تعالیٰ تھٲوِن تۄہہِ حفظ امانس منٛز۔ چوٗنٛکہِ حضرت صحت اوس نہٕ تَمہِ آیہِ ٹھیٖک کینٛہہ، تہٕ انشاء اللہ الرحمن مےٚ دوٚپ آز یِمو أسۍ لایِو تہٕ أسۍ کرو کتھ باتھ پننٮ۪ن فالوورن سۭتۍ تہٕ بیٚیہِ پرو منٛزس منٛز منٛز نعت شریٖف۔ دَپہِ اللہ تعالیٰ سٲنۍ گۄناہ تہٕ خطا کرِ معاف۔ چوٗنٛکہِ حضرت میانہِ لایِو یِنُک مقصد چھُ صرف یی آسان، ییٚلہِ تہِ أسۍ لایِو یِمو تہٕ أسۍ چھِ حضرت رسول کریم صلی اللہ علیہ وسلم سٕنٛز تعریٖف کران۔ واریاہ بٲے چھِ آسان وَنان، "ہتہٕ حظ ژٕ کَرَکھ لایِو، أسۍ تہِ گژھو ایڈ۔" چوٗنٛکہِ پَتہٕ چھُس بہٕ حضرت لایِو یِوان، لیکِن پَتہٕ یُتھُے تِم رِکویسٹ تہِ چھِ کران، تِم چھِنہٕ پَتہٕ ایڈٕے گژھان۔ اَمہِ موٗجوٗب آوُس بہٕ آز بیٚیہِ لایِو سِسٹَم بغٲرٕے، مےٚ دوٚپ أسۍ کَرو کٲم۔ مِنثر صٲب، وعلیکم السلام ورحمۃ اللہ۔ بِلال صٲب چھِ کران السلام علیکم، السلام ورحمۃ اللہ۔ ڈار سراج، وعلیکم السلام جِگر۔ اللہ داوودی چھِ ماشاء اللہ لیکھان، رۄب تھٲینو سلامت حضرت۔ چوٗنٛکہِ حضرت، اَسہِ دوٚپ أسۍ یِمو آز یِتھَے پٲٹھۍ لایِو، اَمہِ پَتہٕ وٕچھو انشاء اللہ الرحمن پَرو مٔنٛزۍ مٔنٛزۍ نعت شریٖفہ ییٚلہِ کانٛہہ فرمٲیشہ یِیہِ۔ ڈار سراج چھِ لیکھان درگاہ حضرت سید حسین منتقی رحمۃ اللہ علیہ۔ پتہ چھِ یِم حضرت بٹ نثار القادری، عامر رضا، اللہ پاک ہمیشہ سلامت رکھِ۔ رۄب تھٲینو تُہۍ تہِ سلامت حضرت۔ چوٗنٛکہِ حضرت پتہ چھِ بالکل اَسہِ کوٚر قادری آفتابن فون، بالکل حضرت تَتہِ چھُ پروگرام۔ اللہ تعالیٰ تھٲینو تُہۍ سارنٕے سلامت۔ اَسہِ چھُ میٖر بِلال صٲب کران فرمٲیش، أمیٖن صٲبُن کلام پٔرِو۔ بے شک حضرت، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم۔ مدنی پوشو آمِنٕنۍ جِگر گوشو، مدنی پوشو وندیو جان، مدنی پوشو آمِنٕنۍ جِگر گوشو، مدنی پوشو وندیو جان۔ کیٛاہ آفتابا نوٗر بے حسابا، ذاتن یس ووٚن والضحیٰ طٰہٰ، بے پردن ہٕنٛدِ ہا پردٕ پوشو، مدنی پوشو وندیو جان۔ میانہِ مہتابو، یہِ تم در خوابو، تقدیٖر بنی ہم لاجوابو، ٲبن سانٮ۪ن تھٲوِو حظ گوشو، مدنی پوشو وندیو جان۔ یہِ عرضی میٲنی کٔرِو نظرِ سٲنی، نظرِ چٲنۍ چھم سلطٲنی، در دِل امیٖنس چونُے چھُ بوشو، مدنی پوشو وندیو جان، مدنی پوشو آمِنٕنۍ جِگر گوشو، مدنی پوشو وندیو جان۔ چوٗنٛکہِ یہِ ٲس میٖر بِلال صٲبٕنۍ فرمٲیش، اللہ تعالیٰ تھٲینو سلامت۔ نثار صٲب تہِ چھِ اَسہِ سۭتۍ جُڑِتھ، رب تھٲینو تُہۍ تہِ سلامت۔ احمد رضا، احمد اعجاز، یہِ تہِ چھُ اَسہِ سۭتۍ جُڑِتھ، سلام سوزان، وعلیکم السلام، اللہ تعالیٰ تھٲیِن أمِس سلامت۔ سجاد لون صٲب تہِ سلام سوزان، وعلیکم السلام ورحمۃ اللہ۔ انصاری سپیکس، یہِ تہِ سوزان سلام، وعلیکم السلام۔ انصار صٲب لیکھان، ماشاء اللہ، رب تھٲینو سلامت۔ GMLI۔ Ghulam Mohi Uddin صٲب چھُ اَسہِ سۭتۍ جُڑِتھ، بہتریٖن نعت خوان، اللہ تعالیٰ تھٲیِن أمِس تہِ سلامت۔ یِیَم نا مےٚ مدن وار، دِیَم نا بالہِ دیٖدار۔ یِیَم نا مےٚ مدن وار، دِیَم نا بالہِ دیٖدار۔ مےٚ للوُن عشقُنُے نار، دِیَم نا بالہِ دیٖدار۔ وٕچھن از خوٗبصوٗرت، دِلس ژلہِ ہٮ۪مہٕ کدوٗرت۔ وٕچھن از خوٗبصوٗرت، دِلس ژلہِ ہٮ۪مہٕ کدوٗرت۔ توے بالہِ مےٚ مہ قرار، دِیَم نا بالہِ دیٖدار۔ مےٚ للوُن عشقُنُے نار، دِیَم نا بالہِ دیٖدار۔ چوٗنٛکہِ یہِ گوٚو ڈار صٲبُن کلام۔ فیروز بٹ صٲب چھُ لیکھان، حضرت نعت پرو لول چانے۔ بے شک حضرت، یہِ پرو أسۍ۔ عماد رشید صٲب چھِ لیکھان، محترم ٹھیٖک ہو، اللہ تعالیٰ تھٲینو سلامت۔ لولہٕ چانے چھُس بہٕ بیمار ولو، ییٖتاہ دیٖدن دِتھ دیٖدار ولو۔ لولہٕ چانے چھُس بہٕ بیمار ولو، ییٖتاہ دیٖدن دِتھ دیٖدار ولو۔ خستہٕ گوٚمُت زُو میون ژیٚیی پرٛارِ پرٛارِ، خستہٕ گوٚمُت زُو میون ژیٚیی پرٛارِ پرٛارِ، گوم زور وار چونُے امار ولو، ییٖتاہ دیٖدن دِتھ دیٖدار ولو۔ لولہٕ چانے چھُس بہٕ بیمار ولو، ییٖتاہ دیٖدن دِتھ دیٖدار ولو۔ خستہٕ محمد خار چھُے لولہٕ پرٛاران، خستہٕ محمد خار چھُے لولہٕ پرٛاران۔ چانہِ برتل چھُس انتظار ولو، ییٖتاہ دیٖدن دِتھ دیٖدار ولو۔ لولہٕ چانے چھُس بہٕ بیمار ولو، ییٖتاہ دیٖدن دِتھ دیٖدار ولو۔ چوٗنٛکہِ حضرت سٲری کَرن لولن تہٕ محبتن یہِ ویٖڈیو پَکناوٕنۍ برونٛٹھ، شِیر کٔرِن سٲری، بیٚیہِ کٔرِن پَنٕنۍ پَنٕنۍ فرمٲیش، یِم تہِ جویِن چھِ وٕنکیٚس یا یِم جویِن گٔے، یِمن نہٕ پَنٕنۍ فرمٲیش کٔر حضرت، سٲری کٔرِن پَنٕنۍ پَنٕنۍ فرمٲیش۔ تہٕ اِنشاء اللہ الرحمن، اَسہِ چھُ عماد صٲبَس ساوُنٛڈ سِسٹَم، عماد ساوُنٛڈ سِسٹَم یُس تُہۍ وٕچھان چھِو، یُس تُہۍ ماشاء اللہ دۄہَے دۄہَے پروگرامَن منٛز وٕچھان چھِو ساوُنٛڈ سِسٹَم، تہٕ سُہ چھُ اَسہِ سۭتۍ جُڑِتھ۔ أمۍ سُنٛد پیج چھُ عماد ساوُنٛڈ سِسٹَم۔ برائے مہربٲنی أمۍ سُنٛد پیج تہِ کٔرِو فالو، چوٗنٛکہِ یہِ چھُ بہتریٖن مُبلِغن کھاران پنٛنِس پیجَس پٮ۪ٹھ۔ أمۍ سُنٛد سِسٹَم آسِوٕ تۄہہِ وٕچھمُت، واریاہَن آسہِ پَے، واریاہَن آسہِ نہٕ پَے کینٛہہ، لیکِن أمۍ سٕنٛدِس یَتھ پیجَس پٮ۪ٹھ گٔژھِو، سُہ کٔرِو فالو۔ عماد ساوُنٛڈ سِسٹَم چھُ حضرت أمِس ناو۔ تہٕ اِنشاء اللہ الرحمن تھاوو یِہوٚے اُمید، سٲری پَکناوِ لولَن تہٕ محبتَن یہِ ویٖڈیو برونٛٹھ۔ سٲری کٔرِن شِیر، یِمو نہٕ شِیر کوٚر، برائے مہربٲنی پَکناوِن سٲری ویٖڈیو برونٛٹھ۔ ییٚلہِ زیادٕ چھِ پیجَس منٛز یا یَتھ لایوَس پٮ۪ٹھ زیادٕ جُڑان چھِ، پَتہٕ چھِ پَنٕنۍ پَنٕنۍ فرمٲیش سٲری حضرت کَران، اَتہِ چھُ مَزٕ یِوان۔ لیکِن بہٕ تھاوٕ یِہوٚے اُمید، سٲری کٔرِن لولَن تہٕ محبتَن ویٖڈیو پَکناوِن برونٛٹھ۔ پَنٕنۍ پَنٕنۍ فرمٲیش کٔرِن سٲری، اِنشاء اللہ الرحمن، تہٕ أسۍ پَرو تِم نعت شریٖف۔ تمنا چھُم، تمنا چھُم، تمنا یا رسول اللہ۔ تمنا چھُم، تمنا چھُم، تمنا یا رسول اللہ۔ بہٕ وترے چشم دۄن پادن یہِ ہمنا یا رسول اللہ۔ اگر کٲنٛسہِ میٲنِس بٲیِس ایڈ گژھُن آسہِ، یُس دَپان آسہِ بہٕ پَرٕ ہا نعت، سُہ کَرِ اَسہِ رِکویسٹ حضرت، أسۍ کَرون سُہ پنٛنِس یَتھ پروگرامَس منٛز ایڈ۔ اِنشاء اللہ الرحمن تھاوو یِہوٚے اُمید۔ اگر کانٛہہ بوے چھُ نعت خوان، یُس دَپہِ بہٕ گژھٕ ہا ایڈ، چوٗنٛکہِ حضرت اَسہِ کَرِ سُہ رِکویسٹ تہٕ أسۍ کَرون ایڈ۔ لولہٕ چانے چھُس بہٕ بیمار ولو، یِتھ دیٖدن دِتھ دیٖدار ولو۔ اِنشاء اللہ الرحمن، چوٗنٛکہِ لایِو چھُس بہٕ ہر ساتہٕ یِوٲنی، لیکِن صحت چھُنہٕ تَمہِ آیہِ ٹھیٖک کینٛہہ، اَمہِ موٗجوٗب آیوس بہٕ لایِو۔ مےٚ دوٚپ، وٕنکیٚس کَرو تۄہہِ سۭتۍ کَتھ باتھا تہٕ بیٚیہِ پَرو یَپٲری مٔنٛزۍ مٔنٛزۍ کلامہ۔ اِنشاء اللہ الرحمن، اگر صحت تہٕ خٲر اوس، اگر صحت ٹھیٖک گوٚو صُبحَس تامَتھ، تہٕ اِنشاء اللہ یِمو پَگاہ پنٛنِس ساوُنٛڈ سِسٹَمَس پٮ۪ٹھ أسۍ لایِو۔ تہٕ بیٚیہِ اللہ تعالیٰ ہَس حوالہٕ۔ رۄب تھٲینو تُہۍ تہِ سلامت، اَسہِ تھٲیِن سلامت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔